تِم آسان سونٛچان، راسِک گوٚو پاس، یِمو اوٚنُے نہٕ کینٛہہ، تو أسۍ ہٮ۪مو کینٛژھا ییٚتٮ۪تھ گرٕ خٲطرٕ، کینٛہہ مِٹھٲے رَٹو گرٕ خٲطرٕ۔ رِزلٹ چھُ اوترٕ درٛامُت، آز ووت یہِ گرٕ۔ مےٚ نہ سمجھی یِوان بہٕ کٔمۍ کوٚرنَس پاس۔ مےٚ ٲس خوشی تیٖژ، ہا۔ کیٛازِ؟ ژٕ چھُکھ گوٚمُت پاس۔ ییٚلہِ مےٚ بیٚیہِ ووٚنُس، بیٚیہِ اوس نہٕ کِتاب زٕہٕنۍ کھولان، یہِ گوٚو دَکہٕ پاس۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲری ٹھیٖک۔ گۄڈٕ چھِ ژےٚ مُبارک میانہِ طرفہٕ۔ سلامت۔ پاس۔ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، ژٕ کٔمۍ کوٚرنَکھ یہِ پاس؟ پاس ہا؟ یی چھُس نا بہٕ تہِ وَنان، بہٕ کٔمۍ کوٚرنَس پاس؟ گورمٮ۪نٛٹَس چھُس بہٕ یِہوٚے رِکویسٹ کَران، ییٚمۍ بہٕ پاس کوٚرنَس، سُہ نِیُن اٮ۪رٮ۪سٹ کٔرِتھ، کیٛازِ کہِ سُہ نِیُن سیوٚدُے کِلٕے کٔرِتھ۔ کِلٕے کٔرِتھ، کیٛازِ کہِ یِمو لوٗٹہَس بہٕ راتہٕ پٮ۪ٹھ۔ بہٕ چھُسو مذاق کران، محنت ٲس کٔرمٕژ، تَوَے گوس پاس۔ زیٖم بھائی آو وٕنکیٚنَس سون، ژٕ کیٛاہ چھُکھ وَنان؟ دعوت چھِ زبردست۔ یہِ چھُ وَنان، ژےٚ چھِ سانہِ طرفہٕ دعوت، تیٚلہِ چھا مےٚ تُہُنٛد پَکُن؟ برابر۔ فی الحال نیرو أسۍ زیٖم بھایُن کُن، تو کرو آزُک وِلاگ سٹارٹ۔ تو دوستو، فی الحال درٛاے أسۍ زیٖم بھایُن کُن۔ تُہۍ ہیٚکِو وٕچھِتھ لوکیشن کیٛاہ چھِ یَپٲرۍ، وِو کیٛاہ چھُ، ماشاء اللہ۔ راسِک بھائی، ژٕ کیٛاہ اوکھ کران؟ کیٛاہ وَنو بہٕ تۄہہِ یار، یہِ چھُ مےٚ فرٛٮ۪نٛڈ، مےٚ درٛاو راتھ رِزلٹ، ووٚنُن، ژےٚ چھُے میٛانہِ طرفہٕ اِنوایِٹ، ژےٚ چھُے سٲنۍ دعوت۔ بہٕ آوُس جلدی، مےٚ ووٚن ییٚتہِ آسہِ زبردست دعوت۔ یہِ دِژٕن چاے تہٕ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ بَنوونَس بہٕ مِستٔرۍ، ووٚنُن، اَسہِ چھُ یہِ بیڈ کَرُن ٹھیٖک، یَتھ لاگنَم نَٹ وَٹ۔ تَوَے چھُسو بہٕ یی وَنان کہِ فرٛٮ۪نٛڈ سُنٛد گژھِ نہٕ غلطی سۭتۍ تہِ گژھُن کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ یار، مےٚ ووٚن خوشی آسہِ، ٹُویلتھَس منٛز گوس پاس، محنت کٔرٕم، تو یہِ دی مےٚ ییٚتہِ پارٹی وغیرہ، ییٚتہِ لوگنَس نَٹ کَسنَس۔ اَدٕ یہِ چھِنہ ضروٗری؟ ضروٗری ترٛٹھ، اَمہِ کھۄتہٕ آسہٕ نہٕ بہٕ پاسے گوٚمُت۔ وۄنۍ کیٛاہ چھُکھ ژٕ گورمٮ۪نٛٹَس اپیٖل کران؟ گورمٮ۪نٛٹَس چھُس بہٕ یِہوٚے رِکویسٹ کران، یِمو بہٕ پاس کوٚرُس نا، تِم نِیُکھ تُہۍ اٮ۪رٮ۪سٹ کٔرِتھ۔ تُل جلدی۔ ڈیڈ پرٛاٹ بنووُس۔ آ، کَڑ یہِ نٮ۪بر، یہِ یَپٲرۍ کَڑ نٮ۪بر۔ روب ما گرٕ کِہیٖنۍ۔ بہٕ کھُلاوٕ دروازٕ۔ لوٚگ بَڑٕ علاج جاڑوٗ سایڈَس۔ کَڑ یَپٲرۍ نٮ۪بر۔ نیر۔ نیر یَپٲرۍ۔ زیٖم بھاے نہِ درٛاوُس بہٕ واپس۔ زیٖم بھاے، ژٕ کَتہِ کَرَکھ مےٚ ڈرٛاپ؟ گرِ ہَتھ پیٚیہِ۔ گرِ۔ یہِ درٛاے مےٚ برابر آنٛگنَس منٛز نٮ۪تھ۔ أسۍ آیہِ پٮ۪ٹرول پمپَس پٮ۪ٹھ تیٖل ترٛاونہِ۔ یہِ سَمکھیٛاو اَسہِ اَکھ زبردست نفر، تُہۍ ٲسِو نہٕ یہِ زانٲنی۔ Big fan, big fan. یہِ کُس چھُ، یہِ کُس چھُ؟ تُہۍ ؤنِو، یہِ کُس چھُ؟ ژےٚ کیٛاہ چھُے ناو؟ گام روسٹر۔ راتھ اوس یہِ کیٛاہ تام سیڈ ویٖڈیو کھولمُت کیٛاہ تام، بہٕ کَرٕ ویٖڈیو بنٛد، بہٕ بناوٕے نہٕ آز پٮ۪ٹھ ویٖڈیو۔ واریاہ اوس آمُت کومٮ۪نٛٹ کہِ آڈینس سۭتۍ کر پرینک، مےٚ کوٚر۔ اچھا، اچھا۔ مےٚ گٔے ہارٹ۔ باقی؟ باقی یہِ گوٚو کٲشُر بوے سون، یہِ چھُ مےٚ ایڈوایس ژلان، یہِ جی ایف ٲسِتھ ژوٚل مےٚ یہِ۔ تو ژٕ کوٚت درٛاوُکھ؟ بہٕ درٛاس کۄپوور۔ کۄپوارہ درٛاکھا ژٕ؟ بِلکُل۔ تو چلو نیر ژٕ، یہِ چھُ اصل نفر یار، یہِ چھُ مےٚ ٹوٹھ نفر۔ عاقب بھاے درٛاو، یہِ چھُ وَنان میٛٲنۍ کِلِپ أنۍ زِ، چٲنۍ کِلِپ اَنہٕ بہٕ، مہ رَٹ ٹٮ۪نشن۔ ضروٗری۔ ژٕ نیرکھا؟ سپورٹ کٔرِو بس۔ تھپھ کر تھپھ، بہٕ نا بۄن بیٚہکھ۔ أسۍ درٛایے وٕنکیٚنَس گرٕ، تو راتہٕ پٮ۪ٹھ گوس نہٕ بہٕ گرٕ، تِم آسان سونٛچان راسِک گوٚو پاس، یِمو اوٚنُے نہٕ کینٛہہ، تو أسۍ ہٮ۪مو کینٛژھا ییٚتٮ۪تھ گرٕ خٲطرٕ، کینٛہہ مِٹھٲے رَٹو گرٕ خٲطرٕ، تو گرِکۍ تہِ گژھن تھوڑا بہت خۄش نا زیٖم بھاے۔ برابر، صحیح کَتھ۔ فی الحال چھُ راسِک بھاے بایِک چلاوان، وٕنکیٚنَس چھِ أسۍ پَکان اُہُنٛد کُن۔ ژےٚ چھُے نا راسِکَس پٮ۪ٹھ بروسہٕ کینٛہہ؟ مےٚ چھَنہٕ ژےٚ پٮ۪ٹھ اَکھ رَژھ بروسہٕ۔ راسِک اوس لۄکٹہِ چلاوان ٹرالہٕ۔ بہٕ اوسُس لۄکٹہِ چلاوان ٹرالہٕ، ژےٚ چھُے نا پَے کینٛہہ۔ برابر۔ بہٕ اوسُس ہِلی ڈرایور۔ تو فی الحال واتو أسۍ اُہُنٛد گرٕ، پَتہٕ وٕچھو کیٛاہ حِساب کِتابا روزِ۔ راسِک بھاے، یَتھ کیٛازِ چھُنہٕ تۄہہِ تیٖل ترٛوومُت؟ تیٖل چھُ یَتھ ترٛوومُت، مگر یَتھ چھِ ٹریکٹر یَپٲرۍ زیادٕ پَکان، تَمہِ وجہ سۭتۍ چھُ یَپٲرۍ روڈ گوٚمُت واریاہ خراب، تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ فی الحال کوٚر اَسہِ راسِک بھاے نِس گامَس کُن وِزِٹ، یَپٲرۍ چھُ راسِک بھاے یُن گام گژھان سٹارٹ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یور گژھِ یُن، یِم ہٮ۪ٹہٕ گژھن کھیٚنۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یَتھ چھِ بیوٗٹِفُل مسجد۔ مسجد ابوبکر چھِ یَتھ ناو۔ فی الحال وٲتۍ أسۍ راسِک بھاے یُن گرٕ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھِ لوکیشن۔ راسِک بھاے، کیٛاہ چھُکھ ژٕ وَنان وۄنۍ؟ بہٕ چھُس یی وَنان، بہٕ گوس پاس یار، مےٚ چھُنہٕ سَمجھی یِوان بہٕ کَمہِ یہِ گوٚو پاس، رِزلٹ چھُ اوترٕ درٛامُت، آز ووت یہِ گرٕ۔ مےٚ نہ سَمجھی یِوان بہٕ کَمہِ کوٚرنَس پاس۔ مِٹھٲے تہِ أنۍ مےٚ، مہٕ رٔٹِو ٹٮ۪نشن۔ گۄڈٕنٮ۪تھ کھیٚناوو گَرِکۍ وایِٹ گُلاب جامَن۔ تُہۍ ہیٚکِو وٕچھِتھ، تِم چھِ کٔژ تام پیٖس تھٲومٕتۍ یَتھ منٛز۔ کٔژ چھِ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10 چھِ۔ بیا۔ ہو۔ مےٚ ٲسۍ تھٲومٕتۍ ژےٚ خٲطرٕ تیٖتۍ پوش أنۍمٕتۍ، بیٚیہِ مِٹھٲے۔ مےٚ دوٚپ، بہٕ یی، ژٕ بیوٗٹھُکھ اوٗرۍ۔ مےٚ دوٚپ، بہٕ یی تہٕ تٔمِس چھَکھ بہٕ پوش تہِ تہٕ کیٛازِ چھَکَکھ پوش؟ مےٚ ٲس خوشی تیٖژ، ہا۔ کیٛازِ؟ ژےٚ چھُکھ گوٚمُت پاس، ژےٚ چھُے نا ایٚگزام۔ بہٕ گوٚوُس پاس ٹُویلتھَس منٛز، ہا؟ آ۔ ژےٚ ٲسی خوشی؟ آ، تَوے مےٚ مِٹھٲے تہِ پوش أنۍمٕتۍ، گُلاب تھَرِ ژٔٹِتھ۔ گُلاب تھَرِ آسَے ژےٚ ژٔٹِتھ أنۍمٕژ، ہا؟ آ۔ بہٕ حظ چھَکہٕ بہٕ۔ آ، ژٕ آوکھٕے نہٕ، ژٕ بیوٗٹھُکھ دوستَس سۭتۍ۔ بہٕ اوسَے دوستَس سۭتۍ راتَس۔ وٕنکیٚنَس چھَکھا مےٚ پوش؟ تِم کٔڑ نا مےٚ راتھ سٲری گُلاب تھَرِ، بہٕ کَتہِ آسہٕ وۄنۍ؟ وۄنۍ چھِنہ تِم کِہیٖنۍ۔ زیٖم بھاے ہیٚکِو نہٕ تُہۍ وٕچھِتھ، یہِ اوس اَبَس وَنان میٛٲنِس بارَس منٛز کیٛاہ تام۔ مےٚ چھِنہٕ پَیی یہِ کیٛاہ اوس أمِس وَنان، تو أمِس پرٛژھو أسۍ، ژٕ کیٛاہ اوسُکھ اَبَس وَنان؟ یہِ چھِ أمِس میٛٲنِس بارَس منٛز کیٛاہ تام وَنان، ٹُویلتھٕ کِس بارَس منٛز۔ أسۍ وٕچھو یہِ کیٛاہ اوس أمِس وَنان۔ کیٛاہ ووٚنُتھ أمِس، ہہ؟ کیٛاہ ووٚنُتھ اَبَس یار؟ یہِ چھُ ژےٚ نیٚچو، أمۍ سٕنٛز زندگی کٔرۍزِ نہٕ ضایع کینٛہہ۔ أمِس یہِ کَرنٲیزٮ۪ن کُنہِ ٹیکنِکَل ہینٛڈَس منٛز کینٛہہ کورس وغیرہ، ییٚمہِ سۭتۍ أمۍ سٕنٛز زندگی برونٛہہ کُن۔ ترٛوٚس ما دِژُتھ؟ کٔشیٖرِ منٛز، کٔشیٖرِ پٮ۪ٹھ چھُنہٕ بروسہٕ، ییٚتہِ ہیٚکہِ نہٕ جاب واب بٔنِتھ کِہیٖنۍ، یہِ چھِ پانہٕ پَتہٕے۔ ترٛوٚس ما دِژُتھ؟ مےٚ کینٛہہ، بیٚیہِ اوٚنُس نہٕ کِتاب زانٛہہ، خۄدا، یہِ گوٚو دَکہٕ پاس۔ دَکہٕ پاس، اوے دَکہٕ پاس۔ خنسان اوٚننَس بہٕ گَرِ تنٛگ، ووٚنُن، "بیا، مےٚ نہِ چکرَس۔" وۄنۍ أنۍ مےٚ یہِ چکرَس۔ أمِس ووٚن کٔمۍ تام کٲٹھۍ اوٚتَتھ، "سر، بہٕ چھُسے ژےٚ بوٚڑ بار فین۔" ہتس سمکھیو مےٚ لڑکہٕ اکھ، ووٚنُن، "سر، بہٕ چھُسے ژےٚ فین۔" یہِ چھُ مےٚ تَنہٕ پٮ۪ٹھ چِڑاوان، یہِ چھُ مےٚ واریاہ تنٛگ کران، وَنان، "سر، بہٕ چھُسے ژےٚ بوٚڑ بار فین۔" وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ بَیَن کیٛاہ کھیٛانوونَکھ ژےٚ؟ پکوڑ۔ پکوڑ کھیٛانو مےٚ یہِ۔ مےٚ کھٔژ نِندٕر، تۄہہِ تہِ کھٔژوٕ نِندٕر۔ یہِ کلپ کٔر مےٚ بیٚکہِ دۄہ سٹارٹ، بہٕ اوسُس وٕنکیٚنَس شۄنٛگِتھ، تو یہِ کٔر مےٚ صُبحٲے یہِ کلپ سٹارٹ۔ باقی آزُک ولاگ کرو ییٚتی اینڈ۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک یہِ ولاگ پسنٛد آمُت۔ اگر یہِ ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کرُن فالو، یوٗٹیوٗب چینل چھِ کرٕنۍ سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔